50 ؤرین منٛز چھُ نظام بدلان، 30 ؤرین منٛز چھُ نظام بدلان، 100 وُہٕرۍ چھُ آسان بدلٕے طوٗفان۔ بہٕ اوسُس راتھ بیان کران شہرٕ أکِس جایہِ۔ مےٚ دوٚپُکھ، 50-60 ؤری برونٛٹھ ٲس نہٕ کٕہٕنۍ لڑکی نظرِ گژھان، ییٚمِس پینٹ اوس آسان لٲگِتھ، بیٚیہِ تہِ ٹایٹ۔ اوسُے نہٕ کُنہِ جایہِ۔ آز نیٖرِو نٮ۪بر، وٕچھِو کۭتیاہ پینٹ چھِ لٲگِتھ کورٮ۪ن تہِ۔ اور 50-60 ؤری برونٛٹھ اوس نہٕ تقریباً وۄڈنُن تہِ خاص تیٖتۍ گژھان نظرِ، ٲس وۄڈنن ہٕنٛز تعداد کم قلیلہ۔ یُس آز دِیِو نٮ۪بر نظر، وٕچھِو کیٛاہ حالت چھِ۔ مےٚ دوٚپ، سٲنِس گامَس منٛز اوس بُزرگا اکھ، سُہ ووٚتھمُت چھُ شہر تَمہِ زمانہٕ۔ کر تام؟ مےٚ چھُنہٕ سُہ یِتھ کٲٹھۍ وَنہِ کینٛہہ تہٕ مگر اوس پننُے رشتہٕ دارٕے اَسہِ، سٮ۪ٹھاہ بُزرگ اوسمُت۔ تٔمِس چھِ کَتہِ تام نظر پیٚمٕژ کٔمِس تام زَنہِ کُن شہرَس منٛز، تٔمِس چھُنہٕ اوسمُت سکارف کَلَس پٮ۪ٹھ کِہیٖنۍ کِنہٕ ڈوٚلمُت اُکُن یِکُن۔ دَپان، پیٖر صٲب، ہو قسم، دوٚپ، وۄنۍ وَس نہٕ شہر زانٛہہ۔ کیٛاہ وجہ؟ دوٚپُکھ، ہے بس، قیامت آیہِ، قیامت آیہِ۔ کیٛاہ سا؟ کۄس تام زٔنۍ ٲس، تٔمِس اوس نہٕ کَلَس پٮ۪ٹھ یہِ حظ یہِ کِہیٖنۍ، دُپٹہٕ وغیرہ۔ مےٚ دوٚپ، یہِ تہِ چھُ مےٚ بوٗزمُت، ییٚلہِ ہسا شہرَس منٛز گۄڈٕنٮ۪تھ شراب آمُت چھُ، کھٔٹۍ کھٔٹی ٲسۍ کٕنان کَتھ تام گلی کوچَس منٛز، دَپان، شہرٕکۍ نہ سا ٲسۍ نہٕ تَمہِ گلی کِنۍ پَکنٕے۔ اگر کٲنٛسہِ پَکُن آسہِ ہے تَمہِ کوچہِ کِنۍ، سُہ اوس کوچہِ پھیُر کران، سُہ اوس ہُپٲرۍ یِوان، مگر اَپٲرۍ اوس نہٕ پَکان۔ ییٖژاہ نفرت ٲس شرابٕچ۔ شرابچی یوت نفرت ٲس نہٕ کینٛہہ، تَمہِ گلی ہٕنٛز تہِ نفرت ٲس گٔمٕژ لُکن، تَمہِ کوچِچ نفرت ٲس گٔمٕژ لُکن۔ سیوٚدُے کتھا چھِ، وٕنہِ چھَنہٕ پتہٕے 50 وُہٕرۍ کیٛاہ حال آسہِ۔ کلمہٕ تہِ آسیا یاد مُسلمانس کِنہٕ؟ کُس آو وٕچھِتھ، کیٛاہ پتہ چھِ؟ أسۍ چھِ الحمدللہ مثلاً مطمئن پننہِ جایہِ۔ ہے، ٹوٹھ تہِ چھِ نماز پران، لال تہِ چھِ نماز پران، قرآن خوان چھِ، چھا کِنہٕ نہٕ؟ بانگ تہِ چھِ بوزان، یہِ سورُے، مگر پتہ چھَنہٕ کینٛہہ برونٛٹھ کُن کیٛاہ حالات آسن۔